السلام علیکم۔ آز تُلو أسۍ دوٚیِم لیکچر ایوریج چیپٹرُک۔ اَتھ منٛز کَرو أسۍ گۄڈٕ ڈِسکس ٹایپ 2۔ ٹایپ 2 چھُ آسان بیسڈ آن نمبٲرٕس۔ گۄڈٕنیتھٕے وٕچھو أسۍ ایوریج آف کنزِکیوٗٹِو نیچرل نمبٲرسن، تَمیُک ایوریج کَتھ چھُ آسان برابر۔ سِکریٖنَس پٮ۪ٹھ چھُ تۄہہِ ہٲیِتھ نیچرل نمبر کٕم گٔے، کنزِکیوٗٹِو نیچرل نمبٲرٕس کٕم گٔے۔ نمبر لاینہِ پٮ۪ٹھ چھُ أسۍ یِم 1 پٮ۪ٹھ گٔے سٹارٹ، تِم گٔے نیچرل نمبٲرٕس۔ کنزِکیوٗٹِو گٔے مطلب اکھ أکِس پتہٕ پٮ۪ٹھَس پٮ۪ٹھ یِم نیچرل نمبر آسان، تُہُنٛد ایوریج چھُ آسان برابر n plus 1 divide by 2۔ یِتھَے پٲٹھۍ اگر وۄنۍ أسۍ سُکیر تھاوو یِمنٕے نیچرل نمبٲرسن، یِتھ پٲٹھۍ نمبر لاینہِ پٮ۪ٹھ چھُ ہٲیِتھ، دوٚیِم نمبر لاین یۄس چھِ، اَتھ چھُ تھٲیِتھ پاور 2، گوٚو سُکیر، 1 سُکیر، 2 سُکیر، 3 سُکیر۔ اَمیُک ایوریج چھُ آسان برابر n plus 1 into 2n plus 1 divide by 6۔ یِتھَے پٲٹھۍ اگر وۄنۍ یِمَن کیوٗب تھاوو نیچرل نمبٲرسن، کنزِکیوٗٹِو نیچرل نمبٲرسن، یِتھ پٲٹھۍ نمبر لاینہِ پٮ۪ٹھ، ترٛیٚیِمہِ نمبر لاینہِ پٮ۪ٹھ چھُ ہٲیِتھ، اَمیُک ایوریج چھُ آسان برابر n into n plus 1 divide by 2 square۔ ٹھیٖک۔ وۄنۍ اگر کوسچنَس منٛز آسہِ دِتھ، کٔڑِو سا ایوریج تُہۍ first n consecutive even numbers، سُہ چھُ آسان برابر n plus 1س۔ یِتھَے پٲٹھۍ اگر وۄنۍ آسہِ دِتھ first n consecutive odd even نمبٲرسن کٔڑِو سا، فرسٹ n consecutive آڈ نمبٲرسن کٔڑِو سا ایوریج، سُہ چھُ آسان برابر nس، سُہ چھُ آسان nس برابر۔ ٹھیٖک۔ وۄنۍ اگر آسہِ اَسہِ کَڑُن average of consecutive even numbers، یِتھ پٲٹھۍ نمبر لاینہِ پٮ۪ٹھ ہٲیِتھ چھُ، کنزِکیوٗٹِو اِوٕن نمبر کٕم گٔے؟ کنزِکیوٗٹِو گٔے پٮ۪ٹھَس پٮ۪ٹھ اِوٕن نمبٲرٕس۔ مِثال چھُ نمبر لاینہِ پٮ۪ٹھ چھُ ہٲیِتھ 2، 2 پَتہٕ کُس اِوٕن نمبر چھُ؟ 4، 4 پَتہٕ کُس چھُ؟ 6، 6 پَتہٕ کُس چھُ؟ 8۔ یِمنٕے چھِ وَنان کنزِکیوٗٹِو۔ وۄنۍ زَن آسہِ ہے یِتھ پٲٹھۍ 2، پَتہٕ آسہِ ہے 6، 4 آسہِ أتی ترٛوومُت، سُہ گوٚو نہٕ کنزِکیوٗٹِو کینٛہہ، یہِ گوٚو کنزِکیوٗٹِو 2، 4، 6۔ اگر وۄنۍ آسہِ کَڑُن ایوریج کَمیُک؟ کنزِکیوٗٹِو اِوٕن نمبٲرسن ہُنٛد اَپ ٹُو n، سُہ چھُ آسان برابر n by 2 plus 1۔ ٹھیٖک۔ یِتھَے پٲٹھۍ اگر آسہِ وۄنۍ کَڑُن average of consecutive odd numbers، یِتھَے پٲٹھۍ آڈ نمبٲرٕس یِم کنزِکیوٗٹِو چھِ پٮ۪ٹھَس پٮ۪ٹھ 1، 3، 5، 7، 9، یِتھَے پٲٹھۍ nس تامَتھ، یِہُنٛد یُس ایوریج چھُ آسان، سُہ چھُ آسان برابر n plus 1 divided by 2۔ ٹھیٖک۔ وۄنۍ کَرو أسۍ کوسچن اَتھ ٹایپَس پٮ۪ٹھ، دوٚیمِس ٹایپَس پٮ۪ٹھ کَرو أسۍ کوسچن، تَمہِ سۭتۍ یی زیادٕ اَصٕل پٲٹھۍ سَمٕجھ۔ کوسچن چھُ یِتھ پٲٹھۍ سِکریٖنَس پٮ۪ٹھ۔ گۄڈٕنیُک question, find the average of first 81 natural numbers۔ گۄڈٕنِکٮ۪ن 81 نیچرل نمبٲرسن ہُنٛد چھُ اَسہِ ایوریج کَڑُن۔ اَسہِ وُچھ اوٚتامَتھ رِزَلٹ نیچرل نمبٲرسن ہُنٛد کیٛاہ چھُ آسان ایوریج، کَتھ چھُ آسان برابر؟ سُہ چھُ آسان برابر n plus 1 divided by 2۔ ٹھیٖک۔ یہِ چھُ وَنان فرسٹ 81 نیچرل نمبٲرسن ہُنٛد ؤنِو سا۔ گوٚو n چھُ 81 دِتھ، پلس 1 ڈِوایڈ باے 2، سُہ کوٗتاہ گوٚو؟ 82 باے 2، سُہ کوٗتاہ گوٚو؟ 41۔ گوٚو اَتھ کُس اوپشن چھُ ٹھیٖک؟ ژوٗرِم۔ یِتھَے پٲٹھۍ چھُ دوٚیِم question, what is the average of squares of the natural numbers from 1 to 41؟ اَسہِ چھُ وَنُن یِمَن نیچرل نمبٲرس ہُنٛد ایوریج ؤنِو سا 1 پٮ۪ٹھٕ 41 تامَتھ۔ ٹھیٖک۔ سُکیر چھُ یِمَن، اَسہِ وُچھ یہِ رِزَلٹ تہِ وُچھ اَسہِ، یِہُنٛد رِزَلٹ کَتھ چھُ آسان برابر سُکیرَن ہُنٛد؟ n plus 1، 2n plus 1 divide by 6۔ ٹھیٖک، یہِ چھُ اورٕ وَنان 1 پٮ۪ٹھٕ 41 تامَتھ۔ گوٚو n کیٛاہ چھُ؟ Last number 41 plus 1 into 2 into 41 plus 1 divided by 6۔ ٹھیٖک، یی برابر کَتھ؟ یہِ گوٚو 42 اِنٹُو، یہِ گوٚو 41 ضربِ 2 گٔے 82 پلس 1 گٔے 83 ڈِوایڈِڈ باے 6۔ ٹھیٖک، گوٚو 6 ones are 6، sevens are، ییٚلہِ اَتھ مَلٹِپٕلاے کَرو، 7 threes are گوٚو 21، 2 آیہِ کیری، 7 ایٹز آر کوٗتاہ گوٚو؟ 56، بیٚیہِ ہُم زٕ کیری گوٚو 58۔ گوٚو اَتھ کُس اوپشن چھُ ٹھیٖک؟ 581، یُس ترٛیٚیِم اوپشن چھُ۔ ٹھیٖک۔ وۄنۍ وٕچھو أسۍ بیٛاکھ کوسچن۔ کوسچن نمبر 3 یِتھ پٲٹھۍ سِکریٖنَس پٮ۪ٹھ چھُ، find the average of all prime numbers between 30 to 50۔ یہِ یہِ چھُ وَنان تُہۍ کٔرِو سا ایوریج پرٛایم نمبٲرسَن ہُنٛد، یِم ہسا کَتھ درمیان چھِ، 300س تہٕ 50س۔ گۄڈٕنیتھٕے وٕچھو أسۍ پرٛایم نمبر کٕم گٔے۔ پرٛایم نمبر گٔے تِم نمبر یِمن ڈِوایڈ گژھِ پننہِ پانہٕ سۭتۍ بیٚیہِ 1 سۭتۍ۔ وۄنۍ اگر تُہۍ وٕچھِو 300س تہٕ 50س منٛز کٕم پرٛایم نمبر چھِ، اگر تُہۍ 31 تُلِو، 31س گژھِ ڈِوایڈ پننہِ پانہٕ سۭتۍ بیٚیہِ 1 سۭتۍ۔ گوٚو 31 چھُ۔ اَمہِ پَتہٕ کُس چھُ؟ اگر تُہۍ 70 وٕچھِو، تَتھ تہِ گژھِ پننہِ پانہٕ سۭتۍ بیٚیہِ 1 سۭتۍ ڈِوایڈ۔ ڈِوایڈ گژھِ اَتھ باقیَن سۭتۍ تہِ، مگر سُہ یی ڈیسِمل فارمہِ منٛز۔ اگر کَرو 31 باے 1، گوٚو 31، یا 31 باے 31 گوٚو 1، ڈیسِمل فارمہِ منٛز آو نہٕ کینٛہہ۔ اگر أسۍ لیکھو 31 باے 2، سُہ کوٗتاہ یی؟ 15.5۔ ڈیسِمل فارمہِ منٛز گژھِ نہٕ یُن کینٛہہ۔ 70 چھُ، یِتھَے پٲٹھۍ چھُ 41، 43 چھُ، 47 چھُ۔ وۄنۍ چھُ اَسہِ یِہُنٛد ایوریج کَڑُن۔ ایوریج چھِ آسان رِزَلٹ برابر sum of observation divide by number of observations۔ گوٚو اَسہِ چھُ یِمَن کَرُن جمع پانہٕ ؤنۍ۔ 31 plus 70 plus 41 plus 43 plus 47 divide by number of observations۔ کۭتیٛاہ چھِ یِم؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ سُہ چھُ سَمان 199 باے 5۔ أسۍ کَرو یہِ ڈِوایڈ، 5 3s are گوٚو 15، ٹھیٖک، ژور آیہِ کیری، یہِ بَنیو 51۔ 5 3s are 15، ژور آیہِ کیری۔ یہِ بَنیو 51۔ 5 9s are گوٚو 45، تَتہِ پھِرے ژور۔ ٹھیٖک، بَنیو 40، گوٚو 5 8s are 40۔ گوٚو اَتھ چھُ کُس آنسَر؟ 39.8۔ گوٚو سُہ کُس اوپشَن چھُ؟ گۄڈٕنیُکُے۔ یِتھَے پٲٹھۍ چھُ ژوٗرِم کوسچن اَتھ سِکریٖنَس پٮ۪ٹھ۔ What is the average of first 97 natural numbers? اَسہِ چھِ پَتہ ایوریج آف نیچرل نمبٲرسَن کیٛاہ چھُ آسان۔ یہِ چھُ وَنان what is the average of first 97 natural numbers؟ گوٚو یِم آسان کَنزِکیوٗٹِو، تُہُنٛد رِزَلٹ چھُ آسان برابر n plus 1 divide by 2۔ n کیٛاہ چھُ دِتھ اَتہِ؟ Last term 97 plus 1 divided by 2، سُہ کوٗتاہ گوٚو؟ گوٚو 98 باے 2، سُہ کوٗتاہ گوٚو؟ 51۔ گوٚو اَتھ چھُ 51 صحیح اوپشَن، گوٚو سُہ چھُ ژوٗرِم اوپشَن، ٹھیٖک۔ وۄنۍ وٕچھو أسۍ بیٛاکھ کوسچن اَتھ پٮ۪ٹھ۔ کوسچن نمبر 5 چھُ سِکریٖنَس پٮ۪ٹھ۔ کوسچن چھُ وَنان average of a non zero number، اَکھ نان زیٖرو نمبر بیٚیہِ تَمیُک یُس سُکیر چھُ، تَمیُک ایوریج چھُ پانٛژھ گُنہٕ تَمہِ نمبرٕ نِش علاوٕ۔ اَسہِ چھِ پَتہ ایوریج چھِ آسان برابر sum of observations divide by number of observations۔ ٹھیٖک، أسۍ نِمو نمبر یُس اَسہِ کَڑُن چھُ، سُہ نِمو أسۍ x۔ سُہ نِمو أسۍ x۔ یہِ چھُ وَنان تَمہِ نمبرُک تہٕ بیٚیہِ تَمہِ نمبرُک سُکیر یُس چھُ، تُہُنٛد ایوریج چھُ پانٛژھ گُنہٕ تَمہِ نمبرٕ نِش۔ گوٚو اَمیُک مطلب یُس x چھُ اَسہِ کَڑُن، ٹھیٖک، أسۍ ہٮ۪کو لیکھِتھ x plus x square. یہِ گوٚو سُہ نمبر، یہِ گوٚو اَمہِ نمبرُک سُکیر۔ یِم کٔژ ٹٔرمہٕ چھِ؟ نمبر آف آپشن چھِ زٕ۔ یہِ چھُ وَنان، یہِ چھُ برابر ایوریج چھُ اورَے وَنان، یہِ ہسا چھُ پانٛژھ گُنہٕ نمبرَس نِش، گوٚو 5x۔ ٹھیٖک، أسۍ کَرون یہِ سالو یِتھ پٲٹھۍ، x plus x square equal، یَتھ کَرو یَتھ سۭتۍ مَلٹِپلاے، کرٛاس مَلٹِپلاے، یَتھ کَرو یَتھ سۭتۍ، یہِ گوٚو 10x۔ ٹھیٖک، یہِ گوٚو x square بَنہِ پٕلس x، 10x تارُن یورٕ، بَنہِ ماینَس 10x equal to 0، بَنہِ x square, یہِ گوٚو ماینَس 10x، یہِ گوٚو پٕلس 10x، گوٚو ماینَس 9x equal to 0۔ ٹھیٖک، which implies that x square، یہِ تارُن اَپٲرۍ، ماینَس 9x بَنہِ پٕلس، اَکھ x گژھِ کینسل، x چھِ ویلیوٗ 9۔ گوٚو اَتھ کُس اوپشن چھُ ٹھیٖک؟ گۄڈٕنیُک 9۔ ٹھیٖک، یِتھَے پٲٹھۍ چھُ شیٚیِم کوسچن۔ شیٚیِم کوسچن چھُ وَنان average of seven consecutive numbers is 20, the largest of these numbers is۔ یہِ چھُ دَپان ایوریج ہسا چھُ سَتَن نمبرَن، یِم ہسا اَکھ أکِس پَتہٕ چھِ، پٮ۪ٹھَس پٮ۪ٹھ چھِ، تِمَن چھُ ایوریج 20۔ اَسہِ چھُ وَنُن یِمو نمبرو منٛز کُس آسہِ ساروی کھۄتہٕ بوٚڑ۔ أسۍ نِمون اَکھ نمبر x، consecutive number گوٚو اَکھ أکِس پَتہٕ، اَمہِ پَتہٕ کُس یی؟ اگر x چھُ ویلیوٗ 1، اَمہِ پَتہٕ کیٛاہ یی؟ 2، گوٚو سُہ گوٚو x plus 1۔ یِتھَے پٲٹھۍ یہِ x plus 2، x plus 3، x plus 4، x plus 5، x plus 6۔ یِم کٔژ ٹٔرٕم آیہِ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ۔ یہِ چھُ وَنان یِمنٕے، x ہٮ۪کہِ کینٛہہ تہِ ویلیوٗ ٲسِتھ۔ یِمَن سَتَن کَنزِکیوٗٹِو نمبرَن ہُنٛد ایوریج چھُ 20۔ اَسہِ چھُ وٕچھُن یِمو منٛز کُس آسہِ ساروی کھۄتہٕ بوٚڑ۔ ایوریج اگر أسۍ یِمَن ہُنٛد وٕچھو، سُہ کَتھ آسہِ برابر؟ سُہ آسہِ یِمَن ہُنٛد جمع۔ گوٚو x plus x plus 1 plus x plus 2 plus x plus 3 plus x plus 4 plus x plus 5 plus x plus 6 divided by، یِم کٔژ ٹٔرمہٕ چھِ؟ سَتھ۔ ٹھیٖک۔ وۄنۍ اگر وٕچھو، یہِ گوٚو اَکھ x، زٕ x، ترٛےٚ x، ژور x، پانٛژھ x، شےٚ x، سَتھ x، گوٚو 7x plus. وۄنۍ وٕچھو یِمَن کَرو جمع، یہِ گوٚو اَکھ، ترٛےٚ، شےٚ، 10، 15، گٔے 21۔ ٹھیٖک، ڈِوایڈِڈ باے 7۔ یہِ چھُ اورَے وَنان یِہُنٛد ایوریج چھُ 20 یَس برابر۔ گوٚو یَتھ کَرو یَتھ سۭتۍ مَلٹِپٕلاے، یَتھ کَرو یَتھ سۭتۍ، یَتھ سۭتۍ۔ یہِ گوٚو 7x plus 21 equal to، یہِ گوٚو 7 ضربِ 20 گوٚو 140۔ ٹھیٖک، 7x equal to 140، یہِ پٕلَس 21 تَرُن اَپور، یہِ بَنہِ ماینَس 121، 140 مۄکلو 21، سُہ بَنہِ 119۔ x نیرِ برابر 119 باے 7۔ ٹھیٖک، یہِ گوٚو 7 1s are 7، اَتہِ ہُرے 4۔ ٹھیٖک، اَتہِ ہُرٮ۪ن 4، یہِ بَنہِ 19، یہِ گوٚو 7 7s are 49، گوٚو x کیٛاہ درٛاو ویلیوٗ؟ 17۔ اَسہِ چھُ مگر وَنُن یِمو نمبرو منٛز کُس آسہِ ساروی کھۄتہٕ بوٚڑ نمبر؟ x چھُ 17، یہِ آسہِ 17 پٕلَس 1 گوٚو 18، یہِ آسہِ 19، یہِ آسہِ یِتھَے پٲٹھۍ آسان یِم نمبر۔ ساروی کھۄتہٕ بوٚڑ پٕلَس کَتھ چھُ ساروی کھۄتہٕ علاوٕ؟ 6۔ گوٚو x plus 6 آسہِ ساروی کھۄتہٕ بوٚڑ۔ ٹھیٖک، x plus 6 آسہِ ساروی کھۄتہٕ بوٚڑ۔ x کیٛاہ چھُ ویلیوٗ؟ 17 پٕلَس 6 گوٚو 23، گوٚو 23 آسہِ اَتھ آنسَر، گوٚو سُہ گوٚو C option. ٹھیٖک۔